بریلوی چھُس نہٕ بہٕ کینٛہہ۔ پنُن نیرس کانٛہہ نژن وولا، دپس، بہٕ چھُسے نہٕ مانان، تیرے نہ ماننے سے کیا ہوگا؟ احمد رضا مانی ہوئی شخصیت ہے۔ آ، اعلیٰ حضرت صٲبو مون نہٕ نژُن کینٛہہ، تٔمۍ مون نہٕ ترُم ترُم کینٛہہ، تٔمۍ مون نہٕ ڈول باجہِ وایُن کینٛہہ۔ قرآن حدیث چہِ شکلہِ منٛز تٔمۍ مٲنۍ نہٕ آستانن نژُن، أنٛدۍ أنٛدۍ دب دِنۍ، کلہٕ پھاٹناوٕنۍ کینٛہہ۔ تٔمۍ دوٚپ، شریعت تھٲیتو مدِ نظر۔ تٔمۍ کتہِ ووٚن خۄدا نخواستہٕ قبرن پٮ۪ٹھ مہٕ گٔژھِو، اتہِ مہٕ کٔرِو احترام۔ سُے دپان پانے، دپان، کیسے آقاؤں کا گدا ہوں رضا، بول بالے میری سرکاروں کے۔ دپان، بہٕ چھُس اولیاءن ہٕنٛدٮ۪ن دروازن ہُنٛد گدا۔ سُے پانے دپان، تیری سرکار میں لاتا ہے رضا اس کو شفیع۔ اے نبی، چٲنِس دربارس منٛز چھُس بہٕ سُہ انان وسیلہٕ جو میرا غوث ہے، مددگار۔ غوث معنی گوٚو مددگار۔ دپان، جو میرا غوث ہے اور لاڈلا بیٹا تیرا۔ اے نبی، بہٕ چھُسن سُہ بناوان وسیلہٕ یُس مےٚ غوث چھُ، یعنی غوث اعظم۔ مےٚ چھُ غوث مددگار، مگر ژےٚ چھُے نیٚچوٗ۔ سُے چھُسن بہٕ وسیلہٕ بناوان۔ تُہۍ چھِو حظ مےٚ کُن؟ اہن حظ۔ لہذا اعلیٰ حضرت صٲبس نِش متنفر کرنٕچ کوٗشش چھِ ناکام انشاءاللہ رحمان، کیونکہ اعلیٰ حضرت چھُ سارنٕے ؤلین ہٕنٛزن دربارن منٛز قبوٗل۔ اے عقل والو، میں مانتا ہوں کہ میرا محمد خدا نہیں ہے۔ ذرا پیار سے سبحان اللہ بولو ایک مرتبہ۔ اے عقل والو، میں مانتا ہوں میرا محمد خدا نہیں ہے، لیکن دلوں پہ نقش کر دو کہ محمد خدا سے جدا نہیں ہے۔ نعرہ تکبیر، نعرہ رسالت، حضرت علامہ مولانا عبدالرشید داؤدی صاحب۔ لہذا میانیو عزیزو، وقتٕچ قلت چھےٚ، مےٚ دِیِو بیٚیہِ جواب محبت سان، ؤنِو سبحان اللہ۔ سبحان اللہ۔ بِہِو 2 منٹ جلدی۔ یِمو چھکہِ کٔنٛڈۍ وطن چانٮ۪ن، دِتِکھ نشتر دِلن سانٮ۪ن۔ یِم وۄنۍ نبیَس بربل ونن، محتاج ونن، معاذ اللہ، موٗد مےٚ سۭتۍ گٔمٕژ، تۄہہِ کیٛاہ کَرِوٕ، سُہ چھُ پانہٕ حٲلہِ حٲران۔ یُس وۄنۍ نبی صٲبُن روزٕ مِٹاوو، تَتہِ چھُ شرکُک اَڑٕ، نبیَس کرالو، سُہ بوزی نہٕ، مدد کری نہٕ۔ سُہ ووٚن پننہِ کورِ، بہٕ کرے نہٕ ژےٚ کینٛہہ، ژےٚ کیٛاہ کری؟ یِم واہیات یُس وۄنۍ ونتھ، وَن میانہِ عزیزا، سُہ چھُنا دِوان نبی صٲبنٮ۪ن دیوانن تکلیف؟ اگر أنٛدٕرۍ بدل کینٛہہ چھُے، تیٚلہِ چھُکھ ژٕ تی، تیٚلہِ چھُنہٕ اَسہِ گِلہٕ تَمیُک تہِ کینٛہہ۔ مگر میانیو عزیزو، عاشقن ہُنٛد مقام تہٕ معاملہٕ چھُ یہِ، یِمو چھکہِ کٔنٛڈۍ وطن چانٮ۪ن، دِتِکھ نشتر دِلن سانٮ۪ن۔ شمارا چھا چھۄکن میانٮ۪ن، شمارا چھا چھۄکن میانٮ۪ن، ژٕ مرہم یا رسول اللہ۔ شمارا چھا چھۄکن میانٮ۪ن، ژٕ مرہم یا رسول اللہ۔ ؤنِو وۄنۍ یا رسول اللہ، نعرٕ چھا اہل سنتُک پہچان بنیمٕژ؟ دِیِو مےٚ جواب، بس بہٕ ختم کرناوو۔ اہل سنتٕچ پہچان چھا بنیمٕژ یا رسول اللہ؟ یہِ چھُنہٕ اہل سنتُک أزیُک نعرٕ کینٛہہ، یہ صحابہ نے بھی دیا، یہ تابعین نے بھی دیا، یہ سارے ولیوں نے بھی دیا، اور ہمارے امیر کبیر میر سید علی الہمدانی نے بھی دیا۔ اوراد فتح یِم پرن وٲلۍ آسن، تِمن چھُ معلوم ییٚلہِ اوراد فتح مۄکلاوان، أسۍ چھِنا پران الصلاۃ علیک۔ ثواب کما، درود بھی ہے، سلام بھی ہے، یا رسول اللہ بھی ہے۔ الصلاۃ والسلام علیک۔ اور اونچی آواز سے بولیے، اگر یقین چھُ نبی چھُ بوزان، دِیِو آلو۔ الصلاۃ والسلام علیک۔ یا رسول اللہ۔ شاہ ہمدانن دیُتا یہِ نعرٕ۔ آلو دیُتا تِمو؟ بے شک۔ یِم پتہٕ اولیاء آیہِ، علمدار، محبوب العالم، تِم روٗدۍ أتھۍ پٮ۪ٹھ۔ اہن حظ۔ اوراد روٗدۍ نہ حظ پران سٲری؟ بے شک۔ ؤنِو سٲری لولہٕ۔ اہن حظ۔ شاہ ہمدان پتہٕ آیہِ نا اولیاء، تِمو پوٚر نا اوراد۔ اہن حظ۔ تِم روٗدۍ نا پران الصلاۃ والسلام علیک۔ یا رسول اللہ۔ اعتراض ما گوٚو؟ اعتراض گوٚو وۄنۍ کمٕے کال پٮ۪ٹھ۔ بے شک۔ ہاں؟ اہن حظ۔ ہاں؟ اعتراض گوٚو کمٕے کال؟ اہن حظ۔ ؤنِو، یِم بُزرگ دِیِن نہٕ مےٚ جواب۔ ہاں؟ بُزرگ کتہِ مانن کٲنٛسہِ ہُنٛد؟ یہِ کَتہِ چھُ مُمکِن بُزرگ مانہِ؟ یہِ چھُ پۄختہٕ۔ أمِس چھِ پننٮ۪ن اسلافن سۭتۍ تھپھ۔ أمِس چھِ دستگیٖرس پٮ۪ٹھ یقیٖن۔ بے شک۔ یہِ چھُنہٕ ڈانواڈول ایمان تھاوان کینٛہہ۔ اہن حظ۔ جوانس چھُ ہورٕ یورٕ یِوان ژنٛگہِ۔ صحیح۔ یہِ چھُنہ پران، یہِ چھُ بوزان زیادٕ، یہِ چھُ گژھان بِچار پریشان۔ بُزرگ نہ چھُ پرنٕے زیادٕ، نہ چھُ بوزنٕے زیادٕ۔ یہِ دَپان، بس، مےٚ چھُ پننِس تھپھ تہٕ بہٕ چھُس تٔتھۍ سۭتۍ مۄکلیو۔ پۄختہٕ عقیٖدٕ گوٚو یِہوٚے۔ اور عامن چھُ حُکُم تہِ یِہوٚے، عامن چھُنہٕ پانہٕ تحقیٖق کرنہِ بِہُن، عامن چھُ علماہن ہٕنٛدِ مشورس پٮ۪ٹھ پکُن بس۔ بُزرگ واقعہ اکھ دپان، أکِس بُزرگس اوس اکھا یِوان سُہ دۄہے دپان، "ہے، ژٕ چھُکھ یِم دستگیٖر سٕنٛدۍ ختم پران دۄہے، ختم پران دۄہے۔ اتھ چھیا دٔلیٖلہ ؤلیٖلہ؟" أمۍ دوٚپ، "ہتا دٔلیٖل کیٛاہ چھےٚ؟ مےٚ اوس بٕڈِبب مول وغیرہ پیٖر صٲب ویٖر صٲب پران، بہٕ تہِ چھُس پران، مےٚ کیٛاہ چھِ مےٚ دٔلیٖل ژھانٛڈنہِ؟ بہٕ تہِ بنومُت چھُس مُسلمان، ہے، تہِ کتھ، وۄنۍ کتھ دٔلیٖل؟ ہے، نہ، نہ، یہِ چلی۔" أمۍ دوٚپُس، نہ، چلیم نہٕ، وۄنۍ کیٛاہ کرٕ بہٕ؟ پَر، ژٕ کیٛاہ کرکھ وۄنۍ؟ نہ، بہٕ مانَے، مےٚ دِ دٔلیٖل۔ أمۍ دوٚپ، وۄنۍ کۄس دٔلیٖلہ دِمہٕ بہٕ؟ اچھا، مےٚ کیٛاہ دٔلیٖل چھِ وۄنۍ دِنۍ؟ تَلہٕ ژٕے وَن، مےٚ کیٛاہ دٔلیٖل؟ ہمے رُمالَس ترٛووُن گنٛڈ۔ یِمَن چھِنہ گنٛڈ آسان پانَس سۭتۍ زیادٕ۔ أمۍ دیُت گنٛڈٕے دٲرِتھ۔ دوٚپُن، "یو، دستگیٖری رَٹو، بہٕ نہ چھُس اِنکارَس کیٛاہ، بہٕ کیٛاہ پَرٕ ختم۔ مگر یہِ نہِ ژٕ خانیار۔" تُہۍ دَپان، دستگیٖر صٲبُن دربار چھُ خانیار، یہِ نیوٗن یہِ رُمال، یَتھ منٛز درٛاو، اگر دستگیٖر صٲب یَتھ گنٛڈ منٛز درٛاو، وٕچھ خطرناک گنٛڈ کیٛاہ ترٛووُن۔ یہِ ما چھِ خطر، یہِ ما چھِ لۄکٕٹ کتھا؟ اگر یِتھے کمزور انسان آسہِ، أتھۍ سۭتۍ گژھِ ختم۔ دوٚپنس، اگر دستگیٖر یتھ گنٛڈ مُژراوِ، دوٚپُن، مےٚ چھُ کران دستگیٖر یٲری، اگر سُہ مُژراوِ یہِ گنٛڈ، بہٕ کرے یہِ، بہٕ مانَے۔ ہُمِس ٲس دستگیٖرس دامنس تھپھ، دوٚپُن، وَلا دِ یوٗرۍ۔ دوٚپُن، أمۍ ترٛوو پٮ۪ٹھٕ بیٛاکھ۔ دوٚپُن، اَیو، پرواے نہ کینٛہہ، میون دستگیٖر چھُ بۄن۔ سبحان اللہ۔ خدا چھُ سپر پاور۔ سبحان اللہ۔ بہٕ ما کرٕ توحیدس انکار، خدا سٕنٛدِس آسنس انکار۔ مگر یُس ژےٚ جٲہلان مےٚ جواب سوال کوٚرُتھ، یِہوٚے جٲہلان سوال کرے وۄنۍ بہٕ تہِ۔ یہِ نہِ ژٕ پننہِ مسجد منٛز، خداے مُژراوِ یتھ گنٛڈ، خداے مُژراوٮ۪س پیٚٹھِم، دستگیٖر مُژراوٮ۪س بٔنِم۔ سبحان اللہ۔ أسۍ ما کرو یُتھ سوال؟ یہِ چھُ تٔمِس ٲس عقل ڈٔجمٕژ، تٔمِس لٲج تٔمۍ عقل ٹھِکانس، دِژنس عقل۔ باقٕے چھِ علمی جواب خبر کۭتیاہ۔ مگر ییٚلہِ کانٛہہ جٲہِل آسہِ بٕتھِ، تٔمِس چھُ پٮ۪وان اَمی آیہِ پتہٕ ٹاس والُن۔ دوٚپنس، گژھ خۄدا پیٚٹھِم گنٛڈ مُژراوِ، بٔلِم مُژراوِ۔ أمِس کیٛاہ ڈالہِ؟ أمِس ما ہیٚکہِ ڈٲلتھٕے؟ نہ حظ۔ بُزرگ چھِنہٕ ڈلان، لیکن جوانن چھِ میٲنۍ گُزٲرِش، خدا را۔ تحقیٖق تہِ گوٚو پوٚز، پرُن تہِ گوٚو پوٚز، مگر گۄڈٕ روٗزِو پننہِ لاینہِ پٮ۪ٹھ مستحکم۔ پۄختہٕ روٗزِو پننہِ لاینہِ پٮ۪ٹھ، پننِس عقیٖدس پٮ۪ٹھ، پننِس اسلامس پٮ۪ٹھ۔ ؤنِو وۄنۍ، پٔتمٮ۪ن ؤرین منٛز ما اوسُے اختلاف یا رسول اللہ؟ نہ حظ۔ یہِ گوٚو، اتھ گوٚوا کمٕے کال وۄنۍ؟ یس سر۔ وۄنۍ ما انہون أسۍ شاہ ہمدان، ہے، ژےٚ دِژ اَسہِ اورادِ فتحیہ صلوۃ والسلام علیک، ژےٚ کوٚر ہے اعتراض۔ وۄنۍ ما گژھو تٔمِس ولہٕ دِ جواب؟ نہ حظ۔ وۄنۍ ما گژھو علمدارس، ہے ولسا علمدارا، ییٚتہِ ہسا کوٚر ہے چٲنِس اعتقادس انکار۔ أمۍ دوٚپ، یہِ دٔپۍ یورٕ یِہوٚے، میٲنۍ سٕے یوت کوٚرُکھ نہٕ، نبی صٲبنِس اعتقادس ییٚلہِ ییٚلہِ انکار کرن وٲلۍ آیہِ، تردید کرن وٲلۍ آیہِ، ہر زمانس منٛز کٔرۍ اللہ تعالیٰ ہن عٲلِم کھڑا، یِمو تِمن دشمنن قلع قمع کوٚر، تِہنٛدٮ۪ن سوالن دِتِکھ جواب، اعتراضن دِتِکھ جواب۔ ییٚلہِ اولیاء کرامن، کٔشیٖرِ ہٕنٛدٮ۪ن اولیاہن ہٕنٛدٮ۪ن اعتقادن، نظریاتن سوال کرن وٲلۍ آیہِ، اعتراض کرن وٲلۍ آیہِ، مگر یِم آیہِ نہٕ کٔشیٖرِ کینٛہہ، یِمن ٲسۍ موٗل گۄڈے ہندوستانس منٛز احمد رضا صٲبن ژٔٹمٕتۍ۔ سبحان اللہ، بے شک۔ ان کے ایوانوں میں زلزلہ پہلے ہی آ چکا تھا۔ یِہٕنٛز بُنیاد آسہٕ ڈجمٕژ کرتانۍ۔ ادٕ سیٚدے یِم کٔشیٖرِ۔ مگر اسہِ پیوٚو احمد رضا پیش توے کرُن۔ یِمن اوس کلہٕ دود تتے بنیومُت فاضلِ بریلوی۔ یِہنٛدٮ۪ن سوالن اوس جواب تتہِ میلیومُت۔ یِہٕنٛزٕ گنٛدٕ عبارتہٕ آسکھ نٮ۪بر کھجمٕژ۔ تِمن پٮ۪ٹھ ٲسۍ کفرٕکۍ فتوا لٔگمٕتۍ۔ یا رسول اللہ، سُہ آس فاضلِ بریلویَن ہتہٕ بزے دلٲیِل پیش کٔرمٕژ۔ اسہِ پیوٚو اوے آز کِس زمانس منٛز احمد رضا پیش کرُن۔ سبحان اللہ۔ فاضلِ بریلویَن دِژ انبار دلٲیلن ہٕنٛدۍ، وقت چھُنہٕ کینٛہہ، مگر أکِس شعرس منٛز ووٚن مےٚ، دوٚپُن، "غیظ میں جل جائے بے دینوں کے دل۔" یا رسول اللہ پرن والیا، ما ترٛاو یہِ یا رسول اللہ پرُن، یہِ نہ چھُے ژےٚ أزیُک کینٛہہ، یہِ ہا چھُے ژےٚ شاہ ہمدانن دیُتمُت۔ شاہ ہمدانس نبی صٲبنیو صحابو دیُتمُت۔ کیٛاہ دوٚپنَے؟ "غیظ میں جل جائے بے دینوں کے دل، یا رسول اللہ کی کثرت کیجیے۔ دوٚپُن، دشمنن ہٕنٛدۍ دِل چھِ دزان کمہِ سۭتۍ؟ لہذا رٲتۍ رُکزیو نہٕ کینٛہہ، تم پڑھتے رہو۔ وہ شرک کا فتویٰ لگاتے رہیں گے، تم یا رسول اللہ کا نعرہ لگاتے رہیں گے۔ وہ فتوے لگاتے رہیں گے، تم میلاد مناتے رہیں گے۔ وہ فتویٰ لگاتے رہیں گے، تم یا غوث اعظم کہتے رہیں گے۔ پڑھتے رہنا یا رسول اللہ ملال ترٛٲوِو، سٲیلن روے پاک۔ وقتٕچ تنگی۔ قرآن مجید کیٛاہ وۄنۍ ونان؟ دپان، بوٗزِو وۄنۍ عاشقن ہٕنٛز کٲم کیٛاہ چھِ۔ لا تجد قوما یؤمنون باللہ والیوم الآخر۔ دپان، یۄس جماعت ایمان انہِ خدایس تہٕ آخرت کِس دۄہس، لا یوادون، یِم چھِنہٕ محبت کران۔ یوادون، یِم چھِنہٕ محبت کران۔ من حاد اللہ ورسولہ، تِمن سۭتۍ یِمو دشمنی کٔر خدایس تہٕ رسول خدایس سۭتۍ۔ بس، یہِ چھُ ایمانُک پیمان، تھٲیزیو یاد۔ رب دپان، یِم چھِنہٕ تِمن سۭتۍ محبت کران۔ کم؟ کم؟ مومن۔ مومن چھِنہٕ محبت کران۔ مومن چھِنہٕ۔ یوادون، یِم چھِنہٕ محبت کران۔ من حاد اللہ ورسولہ۔ یِمو دشمنی کٔر، یِمو عداوت کٔر، یِمو بے ادبی کٔر۔ کٔمِس سۭتۍ؟ خدایس تہٕ۔ ولو کانوا آباءہم۔ دپان، اگرچہِ یِمن پنٕنۍ مٲلۍ آسن، پنٕنۍ بٲے آسن، پنٕنۍ اولاد آسن، پنٕنۍ رشتہٕ دار آسن، یِم چھِنہٕ یِمن سۭتۍ کانٛہہ تہِ تعلق بناوان محبتُک، کیازِ یِمن چھُ محبتُک تعلق کٔمِس سۭتۍ؟ خدایس تہٕ۔ اور یِہوٚے محبتُک تعلق اوس امام احمد رضا علیہ رحمس۔ اور الحمدللہ جو احمد رضا سے جڑتا گیا، وہ عاشق رسول بنتا گیا۔ ڈال دی قلب میں عظمت مصطفیٰ، سیدی اعلیٰ حضرت بے۔ عشق رسول چھُ مین مشن احمد رضا صٲبُن۔ ادب نبی صٲبُن، تعظیم، تکریم، ہاں؟ أتھۍ دیُت تِمو زور۔